یَتھ پٮ۪ٹھ چھُکھ نہٕ مےٚ تھوٚومُت گٮ۪ونَس پٮ۪ٹھ ریشما ناو، یہِ چھُ مےٚ تھوٚومُت مےٚ سٕژ کامہِ پٮ۪ٹھ۔ مگر مےٚ چھَنہٕ پَتہٕ پَیی یہِ ریشما ناو کَپٲرۍ کِنۍ گوٚو۔ پَتہٕ ییٚلہِ مےٚ روکہٕ ووت أکِس جایہِ، اَتھ اوس لیٖکھِتھ نیٚبرٕ کَنہِ ریشما۔ مےٚ چھُ ماجہِ کوٚرمُت تہِ، دوٚپُن، "ژےٚ کیٛازِ وَنَے ریشما؟ وۄنۍ چھُنہٕ اَمہِ وَرٲے وٕنکٮ۪ن یِوان اَتھِ کِہیٖنۍ۔" ییٚکیٛاہ بَبلوٗ صٲب چھُ، شبنم چھُ۔ بَبلوٗ صٲب سُہ چھُ میٛانہِ کھۄتہٕ رُت کوٚرمُت خۄداوندِ کریٖمن۔ یہِ وَنَے نا بہٕ ژےٚ، تٔمِس چھُ شبیٖر احمد بیٛاکھ۔ شبیٖر احمد زانو نہٕ ژٕ کینٛہہ، ییٚمۍ سُہ گۄڈَے کوٚر پوش چھکھے چھکھے کِتھَے پٲٹھۍ۔ یِم زٕ چھِ گژھان، زٕ گژھان مسجدِ خدمت کرنہِ جمعہ دۄہ، ییٚکیٛاہ وٕنکٮ۪ن آسان تِم صفٲیی کران۔ بہٕ اوسُس وَتہِ تہِ پکان، وَتہِ تہِ کھوژان پکنس، کیٛازِ تۄہہِ سٕم لٔڑکہٕ رٲچھ رفاقت کٔرِن سارنٕے، کُلکٮ۪ن گُلن تِہنٛدِ خٲرات کٔرِن سانٮ۪ن تہِ تۄہہِ تہِ۔ پتہٕ اوسُس بہٕ لٔڑکہٕ، کیٛازِ سٲری ما ٲسۍ یہِ، أڑۍ ٲسۍ دٲنِش تہٕ أڑۍ ٲسۍ واریاہ اَصلُک ہدایت کٔرِنۍ۔ پتہٕ ٲسۍ تُلان مطلب ریٚژھِ، یِتھَے پٲٹھۍ تُلُکھ اَکہِ دۄہ أکِس، تٔمۍ کٔر تٔمِس گِریبانَس تھپھ۔ دوٚپنَس، "ژٕ چھُکھ یہِ مےٚ وَنان کِنہٕ یہِ چھُکھ وَنان ژٕ نقاشَس؟" دوٚپنَس، "بہٕ چھُنَس کوٚرمُت خۄداوندِ کریٖمن پٲدٕ ییٚمہِ طریٖقہٕ۔ یہِ چھُکھ نہٕ ژٕ مےٚ وَنان، یہِ چھُکھ وَنان ژٕ تٔمِس۔" لۄکٕٹۍ بَچہِ، بٔڑۍ بَچہِ، ریشما، عبدالرشیٖد، سلام علیکم، لۄکٕٹۍ بَچہِ، اَسہِ کٔرۍزِ دعوتہٕ دُعاے خٲر، اَسہِ کٔرۍزِ یِتھ کٔنۍ، أسۍ چھِ میٹرِکَس پَران، اَسہِ چھُ رِزَلٹ، اَسہِ چھُ تیار یہِ، یِتھ کٔنۍ مطلب یہِ دُعاے خٲر، اَسہِ چھِ کٔرۍزِ، مگر تَنہٕ آے، مگر أڑۍ چھِ وٕنہِ تہِ تَتھ منٛز یہِ تِم غلط مایِنٛڈ چھِ نِوان۔ بہٕ چھُس اَکہِ دۄہ پَکان، یوٗتاہ یہِ مُصیٖبت یِتھ تہِ، یوٗتاہ ریسپیکٹ کٔرِتھ، أڑۍ کَران ریسپیکٹ، أڑۍ کَران یِتھ کٔنۍ، سُہ پَکان یَپٲرۍ کِنٮ۪تھ، ٹھیلَس زٕ ہٮ۪تھ، بہٕ پَکان یَپٲرۍ، سُہ ہیوٗ وَنہِ مےٚ یَپٲرۍ، مےٚ توٚر أمِس چھِ ہَبہ کھٮ۪تھ ژھَٹھ ژھَٹھ۔ دوٚپمَس، "میٛانہِ سۭتۍ گژھِ نہٕ کینٛہہ کامٕے۔ یہِ پوٚک یَپٲرۍ، بہٕ پوٚکسُس یَپٲرۍ، یہِ پوٚک یَپٲرۍ، بہٕ پوٚکسُس یَپٲرۍ۔" دوٚپمَس، "مےٚ چھِ سٲرٕے دٮ۪ماغَس منٛز پَے ژٕ کیٛاہ چھُکھ یہِ کَران۔" مےٚ گٔے اَکہِ دۄہ گَرِ نیٖرِتھ، دۄدَس درٛاس اورٕ بایکہِ پٮ۪ٹھ اَکھ لٔڑکہٕ، تٔمۍ تُج سُہ تھوٚکھ، مےٚ تُجمَس یورٕ واپَس۔ سُہ ووت بایکہِ پٮ۪ٹھ بۄن، بہٕ رَٹُس کیٛاہ مَس، والُس کیٛاہ لوٹہٕ سۭتۍ کُنی دَب۔ یوٗتاہ تَتٮ۪ن مےٚ دوٚپمَس، "أمِس کیٛاہ ضوٚرَتھ پیٚیو؟ یہِ کیٛاہ مطلب گوٚو؟" أسۍ چھِنہ ماجہِ ہِنٛدۍ زامٕتۍ۔ ییٚکیٛاہ ییٚتہِ اوس، تٔمِس اوس ناو بَسَن باغہٕ بَسان، سُہ پیوٚو پَتہٕ پنٛنہِ کۄٹھِ۔ سُہ اوس گَرِکیو ترٛوومُت، مگر تٔمۍ ہیٚژ نہٕ کٲنٛسہِ مِنت، سُہ اوس تٔتھۍ تَتھ دَمہٕ کُٹھِس منٛز۔ تہٕ اَکھ مٔنٛزِم یارٮ۪ن ٲس، تٔمِس دوٚپ مےٚ، دوٚپمَس، "مےٚ کَر تہٕ بٮ۪نتھٕرَس گَرٕ اَندٕ۔" دوٚپُن، "عبدالرشیٖد، بہٕ گٔیَس وٕنکٮ۪ن أکِس جایہِ، تِمو کٔڑٕس بہٕ گَرٕ بَرٕ پٮ۪ٹھَے واپَس، دوٚپُن، ژٕ کِتھ کٔنۍ چھَکھ وٕنکٮ۪ن یِوان؟ وٕنکٮ۪ن چھُنہٕ یہِ جٲیزٕ یُن۔ تہٕ لہذا کٔرِتھ نیر ژٕ واپَس۔ گۄڈٕ اوس زیوٗنمُت، وۄنۍ چھُ سُے پیٖسان۔ تی چھِ کھٮ۪وان، بیٚیہِ یَتھ پٮ۪ٹھ دی کانٛہہ رۄپیَس 100-200، یہِ چھُ سون اوزکہٕ۔" یہِ نہٕ مےٚ۔ وَلہ وَلہ راج مالہِ دیو، مےٚ چھُ چون پھیران۔